گۄڈٕ دِمہٕ بہٕ أکِس سوالَس جواب کہِ للہٕ عارفہ، للہٕ موج، للہٕ ایشوری ییٚمِس وَنان ٲسۍ، تِہُنٛد چھُ واریاہ دیُت، چوٗنٛکہِ سۄ چھِ ٲسمٕژ تَمہِ ساتہٕ للہٕ موج سٲنۍ للہٕ ایشوری، ییٚمہِ ساتہٕ حضرت شیخ نوٗر الدین نورانی رحمتہ اللہ علیہ، مٲنِو تُہۍ، آز برونٛٹھ 750 ؤری۔ نَے باغ آدم، نَے کُنی جنت، نَے حوا، نَے کُنی جنت، نَے حوا۔ زندگی چھُ یۄس سۄ فُل آف سٹرٛٮ۪س چھُ، یا یَتھ منٛز وٕنکیٚنَس تیٖژاہ کنٹرٛوورسیٖز چھُ کہِ علمُک چھُ یوٗت عروٗج، مگر تیٚلہِ تہِ چھِ تیٖژاہ کنٹرٛوورسیٖز یِوان لَبنہٕ، تیٖژاہ اَپوزِشَن چھِ اَکھ أکۍ سٕنٛز لَبنہٕ یِوان، ییٚتٮ۪ن زَن یہِ علم تہِ چھُ وۄنۍ تَمہِ آیہِ دٮ۪ماغَس اَسہِ کاڑٮ۪ن کھوٚتمُت کہِ یہِ چھُ وۄنۍ زوالَس کُن اَسہِ نِوان۔ کٲنٛسہِ ما کٔر رہبری، ساروٕے ترٛٲو زٮ۪و دنٛدس۔ شاہ رشیٖد صٲب، یہِ چھُ اوسمُت صوفی شاعر۔ یِم ٲسۍ بسان، اصل کتھ چھِ کہِ اسلام آباد، اننت ناگس منٛز۔ تتہِ پٮ۪ٹھ چھِ یِم آمٕتۍ، پتہٕ کوٚرمُت یِمو شفٹ وغیرہ آمٕتۍ۔ یُس زَن انعقاد آو کرنہٕ 4 اگست 2024 منٛزگام اشوک مقامس منٛز، امیُک پٔرپز اوس یہِ زِ کہِ یِم زَن سٲنۍ صوٗفی بُزرگ تہٕ پویٹ فقیٖر شاہ عبدالرشیٖد ٲسۍ، تِہنٛدِس یادس منٛز آو أزیُک پروگرام آرگنایز کرنہٕ۔ امیُک مین مقصد ٲسۍ یِم تٔمۍ سٕنٛز تعلیٖمات آسہٕ، تٔمۍ سٕنٛز کتھٕ آسہٕ، تِم آیہِ وٮ۪ژھناونہٕ اِن the form of, اتہِ آو پویٹری سِمپوزیم، مُشٲعرٕ کرنہٕ، بیٚیہِ یِم زَن سکالرس ٲسۍ، تِمو کٔرۍ پنٕنۍ سپیٖچز پریزنٹ، ینگسٹرس کٔرۍ اَسہِ کنیکٹ، تہٕ یِم سانہِ کٔشیٖرِ ہِنٛدۍ بٔڑۍ فنکار، بٔڑۍ آرٹسٹ چھِ موسیٖقی ہِنٛدۍ، تَتھ منٛز یِم زَن گُلزار احمد گنایی صٲب چھِ، فاروق صٲب چھِ، غلام رسوٗل صٲب چھِ، تِمو کوٚر ییٚتہِ یَتھ منٛز پارٹِسِپیٹ تہٕ کٔرِکھ پیش یِم شاہ صٲبٕنۍ یِم کلام چھِ، تِم کٔرِکھ پنٛنِس فن کہِ ذٔریعہٕ پیش لُکن نِش۔ تہٕ پٔرپز ییٚمیُک پروگرامُک اوس یُتُے کہِ یِم زَن سانٮ۪ن اسلافن ہِنٛدۍ، سانٮ۪ن بُزرگن ہِنٛدۍ، خصوٗصاً أزکہِ پروگرام مقصد اوس کہِ یُس شاہ صٲبُن پیغام چھُ، سُہ واتہِ خاص کر ینگ یِم جنریشن چھِ سٲنۍ تِمن تام، تاکہِ یۄس وٕنکیٚنَس لایف چھِ، زندگی چھِ، یۄس سۄ فُل آف سٹرٛٮ۪س چھُ، یا یَتھ منٛز وٕنکیٚنَس تیٖژاہ کنٹرٛوورسیٖز چھُ کہِ علمُک چھُ یوٗت عروٗج، مگر تیٚلہِ تہِ چھِ تیٖژاہ کنٹرٛوورسیٖز یِوان لَبنہٕ، تیٖژاہ اَپوزِشَن چھِ اَکھ أکۍ سٕنٛز لَبنہٕ یِوان، ییٚتٮ۪ن زَن یہِ علم تہِ چھُ وۄنۍ تَمہِ آیہِ دٮ۪ماغَس اَسہِ کاڑٮ۪ن کھوٚتمُت کہِ یہِ چھُ وۄنۍ زوالَس کُن اَسہِ نِوان۔ اس لیے چھُ صحیح طریٖقَس منٛز، صحیح یُس اَمیُک طریٖقہٕ چھُ، خصوٗصاً یُس اَسہِ أزکِس پروگرامَس منٛز کوٚر کہِ اَسہِ کٔرۍ یِم زَن لِٹریچَرَس سۭتۍ وابستہٕ لُکھ چھِ تہٕ صوٗفِزمَس سۭتۍ وابستہٕ لُکھ چھِ، تِم کٔرۍ اَسہِ کنیکٹ اِکوَٹَے یَتھ پروگرامَس منٛز۔ اَکھ آو مُشٲعرٕ تہِ کرنہٕ تہٕ کوٗشِش ٲس یِہوٚے کہِ یُس زَن اِنسٲنی دٮ۪ماغ چھُ، فطرت چھِ، بذات خود ییٚتٮ۪ن أسۍ ہر کانٛہہ اشرف المخلوقاتٕچ کَتھ چھِ کَران، سُہ کنیکٹ ہٮ۪کو أسۍ دِتھ کہِ بیسِکلی سون پٔرپز کیٛاہ چھُ یَتھ دُنیاہَس منٛز یِنُک۔ سُہ پٔرپز چھُ یہِ کہِ أسۍ چھِ اَکی سورسہٕ پٮ۪ٹھ آمٕتۍ۔ دُنیا چھُ ییٖژ ترقی کران، مگر خصوٗصاً چھُ یِوان لَبنہٕ اِنسٲنیتُک معیار تہِ چھُ واریاہ گِریومُت تیوٗت۔ تہٕ یہِ چھُ ضوٚرَتھ کہِ أسۍ تہِ چھِ اَتھ پٮ۪ٹھ کٲم کران، کوٗشِش کران، تاکہِ أسۍ تہِ ہیٚچھو، أسۍ تہِ کرو ازالہٕ پنٛنہِ نفسُک، تہٕ باقین تہِ بناوو تیُتھ ماحول بناوو، ییٚتٮ۪ن باقٕے لُکھ تہِ ہٮ۪کن تَمہِ طریٖقہٕ سۄ صحبت حٲصِل کٔرِتھ، تاکہِ تِم پہچانن پنُن پٔرپز کیٛاہ چھُ سانہِ یَتھ دُنیاہَس منٛز، پٔرپز کیٛاہ چھُ ایز اے اِنسان، سون رول کیٛاہ گژھِ آسُن ٹُوٲڈٕس اَدر یِم لُکھ چھِ اَسہِ، تاکہِ مین ایم ٲس، فوکس اوس سانہِ پروگرامُک أزیُک یِہوٚے۔ پروگرام اوس بیسِکلی، یۄس سٲنۍ آرگنایزیشن چھِ، فاوُنٛڈیشن چھُ، اَمیُک پٔرپز تہِ چھُ، ییٚمیُک زَن مین یُس اَمِچ بیک بون چھُ، سۄ چھِ شاہ صٲبٕنۍ تعلیٖم، تہٕ پٔٹِکیوٗلرلی خاص کر مےٚ خٲطرٕ تہِ، بہٕ چھُس اَمہِ آرگنایزیشنُک ادنا اکھ فرد اکھ۔ تہٕ موٹِو یُس چھُ، یِم زَن لُکن تام یُس پیغام واتناوُن چھُ، سُہ چھُ یِہوٚے زِ یُس مےٚ اوٚتام تہِ عرض کوٚر، اِنسٲنیتُک یُس معیار چھُ بنیومُت، سُہ گوٚژھ اپلِفٹ گژھُن۔ کیٛازِ اگر تیٚلہِ نیرِ ییٚمہِ پروگرامُک آرگنایز کرنُک مقصد، نتہٕ چھُنہٕ یہِ جسٹ اکھ بٲتھ بوزو یا مُشٲعرٕ شٲعری کوٚر تہٕ مطلب کوٚر اَسہِ شامن پتہٕ پروگرام کلوز۔ مگر یوٚتام نہٕ پتہٕ یہِ سانہِ زندگی پٮ۪ٹھ اِمپلِمٮ۪نٛٹ گژھِ اَمِکۍ اثرات، تیٚلی نیرِ نتٲیِج اَمِکۍ۔ تہٕ پٔرپز چھِ سٲنۍ کوٗشِش چھِ تَمہِ طریٖقہٕ کرو أسۍ، وٮ۪ژھناوو تَمہِ طریٖقہٕ لِٹریچر، کَتھ کرو تَمہِ طریٖقہٕ، تاکہِ خاص کر نہٕ سٲنِس یَتھ کٔشیٖرِ ہِنٛدِس معاشرَس منٛز، تاکہِ نٮ۪بر نٮ۪بر تام تہِ واتہِ، یِم زَن اِنٹر ریلِجنَس پٮ۪ٹھ ہٮ۪کو أسۍ کَتھ کٔرِتھ، تاکہِ پتہ لگہِ اَسہِ تہِ کہِ بیسِکلی چھِ أسۍ اَکی سورسہٕ پٮ۪ٹھ آمٕتۍ۔ تہٕ تَتھ پٮ۪ٹھ ییٚلہِ أسۍ تھوڑا فِکِر کرو پٲدٕ، تہٕ آسٲنی بنہِ سانہِ زندگی ہیٚکہِ واریاہ آسان بٔنِتھ۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ شُکریہ۔ تمام حاضریٖن یِم چھِ اَسہِ، یِم سٲنۍ دِل داد چھِ، بوزَن وٲلۍ چھِ، تِمَن سارنٕے گۄڈٕ اَتھٕ گُلۍ گٔنٛڈِتھ سلام۔ السلام علیکم ورحمۃ اللہ۔ تہٕ تُہُنٛد تہِ چھُ واریاہ شُکریہ کہِ تُہۍ چھُو یِم پروگرام یَپٲرۍ یَپٲرۍ آرگنایز گژھان چھِ، تُہۍ چھُو آسان اَسہِ سۭتۍ سۭتۍ۔ تُہُنٛد تہِ چھُ سٮ۪ٹھاہ دیُت یَتھ کہِ تاکہِ یُس تہِ کانٛہہ پروگرام آرگنایز گژھان چھُ، یِمَن پروگرامَن منٛز کیٛاہ چھِ أسۍ کَران؟ یِتھ پٲٹھۍ آز چھُ اَسہِ اَکھ بہتریٖن پروگرام انعقاد کوٚرمُت۔ یہِ پروگرام چھُ شاہ رشیٖد صٲب، یہِ چھُ اوسمُت صوفی شاعر۔ یِم ٲسۍ بسان، اصل کتھ چھِ کہِ اسلام آباد، اننت ناگس منٛز۔ تتہِ پٮ۪ٹھ چھِ یِم آمٕتۍ، پتہٕ کوٚرمُت یِمو شفٹ وغیرہ، آمٕتۍ چھِ یِم یور منٛزگام، اشمُقامس لرِ لوٚر چھُ گام اکھ، منٛزگام یتھ ونان چھِ۔ آز دۄہس روزِ ییٚتہِ بالکل کنٹِنیو سانہِ کشمیٖر گلوکار سوسایٹی ہٕنٛدِ طرفہٕ، تہٕ بیٚیہِ چھُ امیُک انعقاد یِمو کوٚرمُت چھُ، تِم چھِ ڈاکٹر محمد عمران صٲب، یِم لال بازر چھِ بسان، تہٕ تِمن چھُ پنُن اکھ الرشید ہیوٗمن ریسرچ ہِڈن فاؤنڈیشن چلان۔ تہٕ أسۍ چھِ یِکوَٹَے کوٚرمُت چھُ اَسہِ یہِ اہتمام کشمیٖر گلوکار سوسایٹی تہٕ بیٚیہِ ہِڈن سوسایٹی یُس اَسہِ چھِ، فاؤنڈیشن یُس چھُ۔ دراصل چھِ کَتھ کہِ یِتھَے پٲٹھۍ یِم پروگرام أسۍ کَران چھِ، تۄہہِ چھو پانَس پَتہ کہِ ہر جایہِ یہِ یَپٲرۍ یَپٲرۍ شٲعر حضرات چھِ سٲنۍ، چاہے سُہ سوپورُک رحیم صٲب چھُ، نیام صٲب چھُ، رحمان ڈار صٲب چھُ، سچ کرال صٲب چھُ، وہاب صٲب چھُ، احمد بٹوٲرۍ صٲب چھُ۔ یِتھَے پٲٹھۍ چھِ وۄنۍ یِم ٲسۍ تَمہِ پَتہٕ آے یِم، ہُم ٲسۍ پرٛٲنۍ بُزرگ شٲعر، یِم آے تَمہِ پَتہٕ۔ یہِ روٗد، یہِ چھُ سلسلہٕ جٲری انشاء اللہ تعالیٰ، یہِ روزِ قیامتَس تام جٲری انشاء اللہ تعالیٰ۔ لہذا اَتھ منٛز چھُ اَسہِ آز یہِ بہتر پروگرام کوٚرمُت، ییٚمیُک، ییٚتٮ۪ن یِم بَسان چھِ، یِم ٲسۍ یور یِوان، تہٕ ییٚتٮ۪ن چھِ یِم کَران، آرگنایز کوٚرمُت چھُ یہِ اَصلی کشمیٖر گلوکار سوسایٹی تہٕ بیٚیہِ کوٚرمُت چھُ یِمو۔ یَتھ منٛز آو ساروی کھۄتہٕ بٔڑ کَتھ چھِ یہِ کہِ یِمَن پٮ۪ٹھ آو مقالہٕ پَرنہٕ، یِمَن پٮ۪ٹھ آیہِ کینٛہہ شٲعر حضرات یِم یَتھ پرگنَس منٛز روزان چھِ، لۄکٕٹۍ شٲعر چھِ یا بٔڑۍ شٲعر چھِ، اَکھ محفلِ مُشاعرٕ تہِ سَپُد اَتہِ اِنعقاد۔ تۄہہِ آسیو پَتہٕے، سُہ تہِ سَپُد بہتر پٲٹھۍ اِنعقاد۔ اَمہِ پَتہٕ چَلہِ وۄنۍ محفلِ سماع۔ مطلبٕے چھُ اَمیُک محفلِ سماع سون کیٛازِ چھُ چَلان؟ أسۍ کَرو أمِس خراج، سون خراج آسہِ أمِس رٕتِس شٲعرَس یِہوٚے کلام یُس أمۍ لیوٗکھمُت چھُ، یِہوٚے کلام چھِ أسۍ برسرِ عامَس منٛز ترٛاوان۔ آز چھُس بہٕ گُلزار گنایی، مےٚ سۭتۍ چھُ غلام احمد صوٗفی صٲب، بَڑٕ جان معتبر فنکار سون، بیٚیہِ چھُ فاروق احمد گنایی صٲب۔ أسی ترٛےٚ چھِ أنۍمٕتۍ یِمو، بُلٲومٕتۍ یور۔ أسۍ آے یور تہٕ ییٚتہِ پٮ۪ٹھ گژھِ وۄنۍ محفل گٔے شروٗع انشاء اللہ تعالیٰ۔ أسۍ پَرو یِہُنٛدُے کلام تہٕ سون خراج آسہِ یِتھَے پٲٹھۍ۔ سون یہِ کینٛژھا وٕنیُک تامَتھ یہِ مطلب دیُت چھُ، یِمَن شٲعرَن ہُنٛد چھُ دیُت واریاہ کینٛہہ۔ یہِ یِمو فرمومُت چھُ، أسۍ چھِ یِمَے کَتھٕ چھِ أسۍ برسرِ بازرَس منٛز ترٛاوان، تاکہِ لُکَن تام چھِ شیٚچھ واتان کہِ کُس کۭتِس آبَس منٛز چھُ، کٔمۍ کیٛاہ گیومُت چھُ۔ یِتھ پٲٹھۍ أسۍ بفرضِ محل أسۍ وَنو، شمس صٲبَن یہِ فرمو، نیام صٲبَن یہِ فرمو، کَتھ چھِ کُنی، مگر سۭتۍ سۭتۍ چھِ یہِ تہِ چھُ اَکھ، یہِ چھُ سمندر اَکھ، علمِ سمندر اَکھ۔ اَتھ سمندرَس منٛز چھِ یِمو اِنسانو تہِ ڈُنٛگ دِژمٕژ، یِہُنٛد أسۍ آز دۄہ مَناوان چھِ۔ یِم ٲسۍ بہتریٖن شٲعر تہٕ کلام تہِ سٮ۪ٹھاہ زبر لیوٗکھمُت۔ اللہ تعالیٰ کٔرِنۍ یِمَن۔ پیغام سون چھُ صرف سِنٛگِنٛگ۔ سون پیغامٕے چھُ صوٗفی، یَتھ یَتھ جایہِ صوٗفی روزان چھِ، یا یَتھ یَتھ جایہِ گُمنام شٲعر آسہِ کانٛہہ، أسۍ چھِ تَتھ پٮ۪ٹھ کَران کَتھ۔ اوترٕ کٔر اَسہِ کَتھ کہِ انور وار صٲب چھُ وۄگمُن ٹنٛگہٕ مرگَس منٛز، یا جواہر ریشی، عزیٖز ریشی، شُکوٗر ریشی، تِم چھِ روزان یِتھَے پٲٹھۍ، تِم چھِ تھوڑا گُمنام پَہَن چھِ تِم۔ اگر بے شک تِہِنٛدۍ کلام آمٕتۍ چھِ کِتابَن منٛز درٕج گٔمٕتۍ چھِ، مگر محدوٗد چھِ تِم توٚتتھٕے تام تِہِنٛدسٕے گَرَس تامَتھ۔ أسۍ چھِ یَژھان کہِ تِم کَڑہوکھ بَتہِ أسۍ، تِہُنٛد کلام ییٚمہِ ساتہٕ أسۍ پَرو، ییٚلہِ تِہُنٛد کلام أسۍ لُکَن تام واتناوو، لُکھ چھِ پَتہٕ پانَے زانان، فرق کَران کہِ کُس کَتٮ۪تھ چھُ ووتمُت۔ یِم صوٗفی آسان، سٲنۍ چھِ یِہوٚے کوٗشِش کہِ ہر جایہِ گژھو أسۍ واتٕنۍ یَپٲرۍ۔ اوٚتَتھ تامَتھ چھِ أسۍ سرینگر پٮ۪ٹھ، اگر ڈسٹرکٹ بارہمولہ وَنو أسۍ یا ڈسٹرکٹ بڈگوم، ییٖتیٛاہ تہِ شٲعر حضرات چھِ، یا ڈسٹرکٹ بنڈپوٗرِس منٛز۔ آز وۄنۍ ترٛوو اَسہِ پرتو وۄنۍ اننت ناگ سایڈَس کُن۔ اننت ناگَس منٛز تہِ چھِ سٮ۪ٹھٕے بہتریٖن شٲعر ؤتھمٕتۍ۔ تِمو شٲعرو تہِ چھُ بَڑٕ جان کلام یہِ ہسا یہِ لیوٗکھمُت۔ سُہ کلام تہِ چھِ أسۍ کَران، زٲنۍ وِزِ چھِ اَسہِ تَمِچ میلان، سُہ کلام تہِ چھِ أسۍ لُکَن تام واتناوان۔ اِنشاء اللہ، تہٕ ییٚتہِ پٮ۪ٹھ یۄس مسیج سٲنۍ چھِ، یَتھ جایہِ تہِ آسہِ کانٛہہ تہِ یِم ہسا یِم سٲنۍ شٲعر حضرات آسَن، اگر تِمن کٕہٕنۍ تہِ آسہِ نہٕ پرٛژھان، تَمہِ ساتہٕ تِم ہٮ۪کَن اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ۔ تُہٕنٛدِ وساطت تہٕ یُس تُہٕنٛز چینل چھےٚ، تُہٕنٛز چینل چھِ سٮ۪ٹھٕے رٕژ چینل۔ تُہۍ چھِو لُکَن تام واتناوان یہِ بہتر پیغام۔ تہٕ یُس تہِ میون بوزان آسہِ وٕنکیٚنَس، تِم کٔرِن اَسہِ سۭتۍ رٲبطہٕ قٲیِم۔ أسۍ چھِ کَران بَڑٕ دِلہٕ سان کٲم اَتھ معاملَس۔